دوستو، کیٛاہ تۄہہِ چھوا پتہ، یتھ اُمتس خٲطرٕ چھِ کٲنٛسہِ نبیَن سلام سوٗزمٕژ؟ ییٚمِس رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ معراجس کھٔتۍ، تتہِ سوٗز أکۍ پیغمبر علیہ السلامن، ییٚمہِ ساتہٕ ملاقات سپدُن رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ، دوٚپنس، پننِس اُمتس ؤنۍ زِ سلام میانہِ طرفہٕ۔ دوستو، اگر نہٕ تۄہہِ پتہ اوس وٕنیُک تام، ؤلِو یتھ ویڈیوس منٛز وٕچھو، ویڈیو وٕچھزیو اینڈس تام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Subscribe now and press the bell icon. Never miss an update. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، تۄہہِ چھُ بیٚیہِ اَکہِ لَٹہِ خیر مقدم یَتھ چینلہِ پٮ۪ٹھ، یَتھ ناو چھُ سجاد سپیکس۔ تہٕ دوستو، تۄہہِ چھُو پَے، یُس یِنہٕ واجیٚنۍ بۄدوار چھےٚ، یہِ چھےٚ شبِ معراج۔ شبِ معراج کِس بارس منٛز وَنو بہٕ تۄہہِ اَکھ ضروٗری کَتھ، تہٕ یۄس تۄہہِ زانٕنۍ سٮ۪ٹھاہ ضروٗری چھےٚ۔ دوستو، کیٛاہ تۄہہِ چھوا پتہ، یتھ اُمتس خٲطرٕ چھِ کٲنٛسہِ نبیَن سلام سوٗزمٕژ؟ ییٚمِس رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ معراجس کھٔتۍ، تتہِ سوٗز أکۍ پیغمبر علیہ السلامن، ییٚمہِ ساتہٕ ملاقات سپدُن رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ، دوٚپنس، پننِس اُمتس ؤنۍ زِ سلام میانہِ طرفہٕ۔ دوستو، اگر نہٕ تۄہہِ پتہ اوس وٕنیُک تام، ؤلِو یتھ ویڈیوس منٛز وٕچھو، ویڈیو وٕچھزیو اینڈس تام، تہٕ بیٚیہِ ییٚمہِ ساتہٕ پانہٕ بوٗزِو، باقین تام تہِ واتنٲیزیو یہِ، چاہے میون ویڈیو واتنٲیِو یا پانے ؤنِو۔ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ چھُ روایت کران، فرمان، فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ بہٕ معراج کہِ رٲژ منٛز، ییٚمہِ ساتہٕ مےٚ حضرت ابراہیم علیہ السلامس سۭتۍ ملاقات سپُد، تٔمۍ ووٚن مےٚ، پننِس اُمتس واتنٲیزِ میٲنۍ سلام، پننہِ اُمتس تام واتنٲیزِ میٲنۍ طرفہٕ سلام۔ تہٕ حضور پاک صلی اللہ علیہ وسلم چھُ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہس فرماوان، یہِ واتنٲیزِ ژٕ میٲنِس اُمتس تام۔ اس لیے ییٚمِس أکِس نِش یہِ واتہِ، تٔمِس چھُ ضروٗری سپدان سُہ واتنایہِ باقین تام۔ تُہۍ وٕچھِو، کۭتیٛاہ خۄش قسمت اُمت چھِ أسۍ، یِمن باقٕے انبیاء کرام سلام سوزان۔ دوستو، یہِ چھِ تیٖژ فخرٕچ کتھ۔ اگر اَسہِ چھِنہٕ اَمِچ قدر، نتہٕ چھِ تیٖژ فخرٕچ کتھ، تیوٗت قسمت۔ انبیاء کرام علیہ السلام ٲسۍ دُعا منٛگان، دوٚپُن، تِم ٲسۍ کران آرزوٗ، کاش أسۍ آسو نہٕ نبی کینٛہہ، أسۍ آسو نبی پاک صلی اللہ علیہ وسلم سٕنٛز اُمت۔ یوٗت چھُ یَتھ شرف۔ لیکن اَسہِ کوٚر ناراض رۄب، اَسہِ کوٚر ناراض رسول اللہ صلی اللہ علیہ وسلم پننیو عملو سۭتۍ۔ أسۍ چھِ صرف دعویٰ، باقٕے چھِنہٕ اَسہِ عملہٕ چھِنہٕ کِہیٖنۍ۔ تُہۍ وٕچھِو سٲنۍ گۄناہ کۭتیٛاہ، دۄہ کھۄتہٕ دۄہ کۭتیٛاہ گۄناہ چھِ گژھان۔ تُہۍ وٕچھِو دۄہ کھۄتہٕ دۄہ کٕم کار چھِ کران أسۍ مُسلمان۔ دوستو، اگر آز یژھِ کانٛہہ غٲر مُسلِم مُسلمان بَنُن، اگر سُہ أزکٮ۪ن مُسلمانَن پٮ۪ٹھ نظر ترٛایہِ، واللہ، سُہ گژھِ دَپہِ، یِہوٚے چھا مُسلمٲنی؟ لیکن اگر وٕنکیٚس کانٛہہ مُسلمان چھُ سپدان، سُہ چھُ وٕچھان سٲنۍ اکابیرن ہُنٛد طریٖقہٕ کیٛاہ اوس، تِم کِتھۍ مُسلمان، مُسلمٲنی چھےٚ کیٛاہ اصلی؟ لیکن یہِ آز مُسلمان چھِ أسۍ کران، سۄ چھِنہٕ صحیح مُسلمٲنی کینٛہہ۔ اَسہِ کٔر بدنام پننیو عملو سۭتۍ، پننیو کردارو سۭتۍ مُسلمٲنی۔ وٕنکیٚس یُس کانٛہہ گۄناہ چھُ آسان، اکثر چھِ زیادٕ یِوان لبنہٕ تَتھ منٛز مُسلمان۔ یہِ کیٛاہ وجہ؟ أسۍ دوٗرے نبی کریم صلی اللہ علیہ وسلم سٕنٛدیو فرمانو نِش، أسۍ دوٗرے دیٖن نِش۔ اَسہِ کٔر نہٕ اَتھ پٮ۪ٹھ عمل کینٛہہ۔ یہِ چھِ مِنت، أسۍ چھِ نبی کریم صلی اللہ علیہ وسلم سٕنٛز اُمت، نتہٕ یِم گۄناہ أسۍ کران چھِ، یہِ اُمت آسہِ ہے خبر کر برباد گٔمٕژ، نِشان آسہِ ہے، زٔمیٖنَس آسہِ ہے تَلہٕ پٮ۪ٹھ کوٚرمُت یِمن سانیو عملو سۭتۍ۔ یہِ چھُ، کٔرِو شُکُر، أسۍ چھِ نبی کریم صلی اللہ علیہ وسلم سٕنٛز اُمت، یَتھ خٲطرٕ چھِ دُعا کٔرمٕتۍ نبی کریم صلی اللہ علیہ وسلم۔ نتہٕ آسو أسۍ خبر کر، اللہ تعالیٰ بچٲیِن، خنزیٖر بنیمٕتۍ، بندر بنیمٕتۍ۔ یِم چھِ سانہِ عملہٕ۔ برٛونٛہمہِ اُمتو کتہِ کٔرۍ ییٖتۍ گۄناہ، ییٖتۍ اَسہِ کٔرۍ؟ أکِس اُمتس آو وننہٕ، ہفتہٕ کِس ہفتس کھیٚیِو گاڈٕ، لیکن اکھ وار آیہِ ہفتس منٛز ژھارنہٕ، دوٚپُکھ، اَمہِ دۄہ کھیٚزیو نہٕ کینٛہہ۔ تِم ٲسۍ رٹان اَمہِ دۄہ، دَپان ٲسۍ، کھٮ۪مو نہٕ آزٕ کینٛہہ۔ تَتھ پٮ۪ٹھ آیہِ تَتھ اُمتس، تِمن آیہِ فنا کرنہٕ، تِمن آو خطرناک عذاب، تِم آیہِ برباد کرنہٕ۔ تِمو کٔر نافرمٲنی۔ تُہۍ سوٗنٛچِو، أسۍ کۭژاہ نافرمٲنی چھِ کران رۄب سٕنٛز تہٕ رۄب سٕنٛز رسوٗل صلی اللہ علیہ وسلم سٕنٛز۔ پننہِ عملہٕ ہٮ۪مو، پننہِ عملن کُن ترٛاوو نظر۔ وٕنکیٚس چھِ، وٕنہِ درٛاو نہٕ آفتاب یپٲرۍ کینٛہہ۔ تہٕ ییٚلہِ مغرب کِنۍ آفتاب نیرِ، توبُک دروازٕ گژھان بنٛد۔ ییٚلہِ أکِس اِنسانَس موت چھُ برونٛہہ کَنہِ یِوان، توبُک دروازٕ چھُ گژھان بنٛد۔ وٕنکیٚس چھِ أسۍ زِندٕ، چھُنہ صلاح آز کَرو توبہٕ، آز منٛگو معٲفی۔ رۄب چھُ کریٖم، تیوٗت غفوٗر رحیٖم رۄب، یَتھ نہٕ کانٛہہ انداز چھُ۔ بہٕ وَنو تۄہہِ أکِس اِنسانَس، رۄب چھُ فرماوان، اے اِنسان، تیٖتۍ کر گۄناہ، زٔمیٖن پٮ۪ٹھ آسمانَس تام لاگ، لیکن پتہٕ یہِ اکھ أچھ قطرٕ ترٛاو، پزِ دِل کر توبہٕ، بہٕ کرے تِم سٲلِم گۄناہ معاف۔ دپان رۄب چھُ فرماوان، اگر بہٕ یژھٕ تمامن اِنسانن معاف کرُن، تمام گۄناہ گارن معاف، میٲنِس رحمتس پیٚیہِ نہٕ، میٲنۍ رحمت چھِ ییٖژ وسیع، تتھ پیٚیہِ نہٕ ییٖژ ہن تہِ پرٕ کینٛہہ۔ کۭژاہ؟ مثال دِژٕکھ، یوٗت سمندرس منٛز اگر ترٛاوو پنٕنۍ اوٚنٛگُج، پتہٕ کھالو ہیوٚر، تتھ کیٛاہ لارِ آب؟ سمندرس چھۄنیا تمہِ سۭتۍ کینٛہہ؟ رۄب دپان، تتھ چھۄنہِ کینٛہہ، مگر میٲنِس رحمتس چھۄنہِ نہٕ کینٛہہ۔ ییٖژ چھےٚ رۄب سٕنٛز رحمت وسیع۔ اگر أسۍ وٕنیُک تام نافرمٲنی چھےٚ کٔرمٕژ رۄب سٕنٛز، اگر اَسہِ ناراض چھُ کوٚرمُت رۄب، ؤلِو، آز چھُ موقعہٕ، آز کرو پننٮ۪ن گۄناہن عفو، پننٮ۪ن گۄناہن منٛگو مغفرت۔ بنان چھُ کانٛہہ أچھ قطرٕ گژھِ سُہ، ییٚمہِ سۭتۍ أسۍ آزاد گژھو۔ بنان چھِ ہدایت۔ کیٛاہ پَے چھِ موت وُنۍ پتہٕ، اَکہِ اَنٛدٕ کرو توبہٕ، بیٚکہِ اَنٛدٕ آسہِ موت آمُت۔ اس لیے یہِ زندگی چھےٚ فنٲیی، اصلی چھےٚ منزل سون آخرت۔ دُنیا گژھِ تٔمِس مُسافِر سٕنٛدۍ پٲٹھۍ، یِتھ کٔنۍ سُہ مُسافِر چھُ پھیران آسان، أمِس چھُ پَے آز راتھ چھُ مےٚ ییٚتہِ، اصلی منزل چھُ مےٚ بدل کُس تام۔ یِتھَے کٔنۍ گژھِ اِنسان سونٛچُن، دُنیاہَس منٛز چھُ یہِ اکھ راتھا، مثال کے طور أکہِ راتھا اکھ کینٛہہ ٹایم گُزارُن، اکھ امتحان۔ اتھ منٛز کرو کامیٲبی حٲصِل۔ کامیٲبی کِتھ کٔنۍ گژھِ؟ أسۍ کرو أطیعوا اللہ و أطیعوا الرسول صلی اللہ علیہ وسلم۔ پکو تِمن طریٖقن پٮ۪ٹھ یِم اَسہِ حُکُم آو دِنہٕ، کٕمن طریٖقن پٮ۪ٹھ پٔکۍزیو، کتھ وتہِ پٮ۪ٹھ پٔکۍزیو۔ ناراض کرو نہٕ پننہِ زبٲنۍ سۭتۍ، پھٕٹراوو نہٕ کٲنٛسہِ ہُنٛد دِل کینٛہہ، پننہِ اتھٕ سۭتۍ واتناوو نہٕ کٲنٛسہِ تکلیٖف کینٛہہ۔ دوستو، ؤلِو، یہِ شب معراج چھِ یِنہٕ واجِنۍ راتھ۔ اَمہِ برونٛٹھٕے کرو توبہٕ، تاکہِ رۄب لیکھِ اَسہِ فرمان بردار بندن سۭتۍ، تاکہِ رۄب گژھِ اَسہِ رٲضۍ۔ پننہِ حضرت موسیٰ کلیم اللہ علیہ السلام سٕنٛدِس وقتس منٛز اوس اکھ شخص، ٹوٹل اوس اکھ شخص تتھ قومس منٛز، ییٚمۍ رۄب اوس ناراض کوٚرمُت۔ 40 ؤرین ٲسٕس نہٕ کانٛہہ نٮ۪ماز پٔرمٕژ، 40 ؤری ٲسٕس گٔمٕتۍ رۄبس ناراض کران۔ یہِ تُہۍ وٕچھِو، قحط سٲلی گٔے، روٗدٕے چھُنہٕ پٮ۪وان۔ اُمت آیہِ، اے موسیٰ علیہ السلام، پننِس رۄبس وَنان، دُعا کر حظ پننِس رۄبس کُن۔ بربٲدی حظ گٔے، گُپن حظ موٗدۍ، چاروٲے حظ موٗدۍ، خۄشکی حظ گٔے، فصل حظ دٔدۍ۔ دُعا کر حظ، روٗد پیٚیہِ ہے۔ حضرت موسیٰ کلیم اللہ علیہ السلام ووٚتھ، سُہ اوس کلیم اللہ، سُہ اوس رۄبس سۭتۍ کلام کران۔ کوٚرُن عرض، یا اللہ، روٗد حظ۔ دوٚپمَس، اے موسیٰ، یوٚتام نہٕ چٲنِس قومس منٛز چھُ اکھ شخص، ییٚمِس سۭتۍ 40 ؤری مےٚ ناراض کران، یوٚتام نہٕ سُہ الگ نیرِ تُہنٛدِ قومہٕ منٛز، توٚتام ترٛاوٕ نہٕ بہٕ روٗد کینٛہہ۔ خٲر، ووٚتھ، دوٚپمَس، وۄنۍ کیٛاہ حظ چھُ مےٚ کَرُن؟ دوٚپمَس، سوٚمبراوُکھ پَنٕنۍ اُمت سٲرٕے، تِمَن کَر اعلان بہٕ یہِ خۄدا صٲب 40 ؤری ناراض گٔے کران، ژٕ نیٖرِو الگ۔ اَمہِ پَتہٕ ووٚتھۍ، دوٚپنَس، مےٚ وَن حظ، ییٖتٮ۪ن لُکَن تام کِتھ کٔنۍ واتہِ میٛٲنۍ آواز؟ دوٚپمَس، اے موسیٰ، چٲنۍ کٲم چھِ آواز دِنۍ، آواز واتناوٕنۍ چھےٚ چٲنِس رۄب سٕنٛز کٲم، تمامَن چانٮ۪ن تمام اُمتیَن سان۔ خٲر، أمۍ کوٚر اعلان تہٕ سپدے سٲری اُمت کھڑا۔ لیکن أمۍ ییٚمہِ ساتہٕ یہِ کَتھ ؤنۍ، تۄہہِ منٛز چھُ کُس تام شخص، ییٚمِس 40 ؤری وٲتۍ پننِس رۄبَس ناراض کران۔ سُہ چھُ نافرمان رۄب سُنٛد۔ نیٖرِو الگ، یَتھ قومَس میلہِ نجات۔ اللہ تعالیٰ کرِ بٲرِش نٲزِل۔ خٲر، أمۍ ووٚن، یُس یہِ گۄناہ گار شخص چھُ، یہِ چھُ دِوان دٔچھُن تہِ نظر، کھووُر تہِ نظر، أمِس ییٚلہِ نہٕ کٕہٕنۍ اَتہِ درٛاو کانٛہہ، أمِس توٚگ بوزُن، یہِ چھُس بٕے۔ أمِس توٚگ بوزُن، یہِ چھُ سُے شوٹھ۔ دوٚپ، رۄبا، 40 ؤرین کوٚرتھس نہٕ رُسوا کینٛہہ، آز کر ہم یَتھ سٲلمَس اُمتَس برونٛہہ کنہِ رُسوا۔ رۄبا، بہٕ چھُسے معٲفی منٛگان، رۄبا، بہٕ چھُسے توبہٕ کران، أزکہِ پتہٕ کرٕ نہٕ بہٕ چٲنۍ نافرمٲنی کینٛہہ۔ یُتُے ووٚنُن تہٕ روٗد گوٚو شروٗع، بٲرِش گٔے شروٗع۔ حضرت موسیٰ علیہ السلامن لگٲو آواز، یا اللہ، مےٚ وَن حظ، ژےٚ دوٚپُتھ یوٚتام نہٕ الگ نٮ۪بر نیری، توٚتام کَرَے نہٕ بہٕ روٗد۔ دوٚپُس، اے موسیٰ، 40 ؤری واژٲمٕژ پردٕ کران، آز تَگہِ أمِس نہٕ کرُن۔ آز دَپ تٔمۍ کوٚر ژھۄپہٕ کٔرِتھٕے توبہٕ، مےٚ بخشومُت۔ تُہۍ وٕچھِو، سُہ گٔے حضرت موسیٰ علیہ السلام سٕنٛز قوم۔ تِمن اوس نہٕ واللہ یوٗت مہربان رۄب، یوٗت یَتھ اُمتس چھُ، تِکیٛازِ یَتھ چھُ دُعا نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ سۭتۍ۔ تہٕ تھوٚد ؤتھِو، تہجد کِس وقتس منٛز پٔرِو نٮ۪ماز، تَمہِ ساتہٕ مٔنٛگِو رۄبس تہٕ وٕچھِو رۄب کرِ نا معاف۔ ضروٗرت چھِ یہِ بستر ترٛاونٕچ، ضروٗرت چھِ یہِ غفلت ترٛاونٕچ، ضروٗرت چھِ شیطانس سۭتۍ یہِ دوستی پھٕٹراوٕنۍ۔ یوٚتام شیطانس سۭتۍ، توٚتام چھِنہٕ یِم چیٖز پاسِبل کینٛہہ۔ اُمید تھاوٕ بہٕ کٲنٛسہِ، ییٚمِس دِلس منٛز گژھِ احساس، أتھی دِلہٕ منٛزٕے کٔرِو۔ تُہۍ وٕچھِو، اگر تُہۍ أتھی تہِ دِلہٕ منٛزٕے کٔرِو، أتھی تہِ، دَپا، میٛانٮ۪ن گۄناہَن کر عفو، وۄنۍ کَرٕ نہٕ بہٕ چٲنۍ نافرمٲنی۔ وۄنۍ أچھ منٛز اگر أچھ قطرٕ ؤسِتھ تہِ پیٚیہِ نہٕ کینٛہہ، لیکِن أتی أچھ منٛز نَژِ اورٕ یورٕ۔ چھُ رۄب کَرِ، واللہ کَرِ رۄب یوٗت غفور الرحیٖم، کَرِ أتھۍ پٮ۪ٹھ معاف۔ لیکِن ییٚمہِ ساتہٕ یہِ کَتھ وۄنۍ تۄہہِ ؤنۍزیو، مےٚ نابکار، مےٚ گۄناہ گار سٕنٛدِ خٲطرٕ تہِ مٔنٛگزیوس معٲفی۔ بہٕ چھُس رۄبا تٔمِس تہِ کَرٕ مغفرت گۄناہ۔ ہو سکتا ہے تُہٕنٛدِ سۭتۍ گژھِ بہٕ تہِ بٔری۔ باقٕے شُکریہ، السلام علیکم۔